اور بیٚیہِ چھِ نِکاحس شروٗط. چھُنہ آسان یُس نِکاح چیٖز چھُ بازر اَنان تَتہِ چھُ آسان لیکھِتھ تَتھ پوٚتُس یَتھ ہَسا چھِ دۄن ؤرۍیَن ویرَنٹی لیکھِنۍ کَنڈِشَنٕز اٮ۪پلاے, اَتھ ہَسا چھِ کَنڈِشَنٕز. تِتھَے پٲٹھۍ چھِ یِم ترٛےٚ اَرکان آسان لیکِن شروٗط تہِ چھِ اَتھ سۭتۍ سۭتۍ. مِثال کے طور پَر اَکھ شرط چھُ رِزَت زَوجے, یِم دۄنوَے یِم اَسہِ ووٚن نہ کہِ مہراز تہٕ مہرٮ۪ن گژھِ آسٕنۍ, یِم گژھن دۄنوَے رٲزۍ اَتھ سۭتۍ آسٕنۍ, یِمَن گژھِ نہٕ زَبردٔستی آسٕنۍ. تَمے موٗجوٗب چھُ اَسہِ مہراز چھُ ییٚتٮ۪ن موٗجوٗد, ییٚمِس اَسہِ مہرٮ۪ن چھِ آسان کُنہِ ساتہٕ چھِ سۄ تہِ آسان موٗجوٗد, چھَنا. لیکِن أسۍ چھِ تَوَے تٔمۍ سٕنٛدۍ تٔمِس سوزان نَفر گۄڈٕ پرٛژھنہٕ خٲطرٕ ژےٚ دیُتھ اَتھ اِجازت کِنہٕ کِہیٖنۍ تہِ. گوٚو رِزَت زَوجین, یِم گژھن دۄنوَے کیٛاہ آسٕنۍ رٲزۍ. اور دوٚیِم تعیٖن زَوجین, اَسہِ گژھِ پَتہ آسٕنۍ کٔمِس لٔڑکَس چھُ, أمِس ترٛٲوِو یَلہٕ اَتھ منٛز, کٔمِس لٔڑکَس چھُ کٔمِس کورِ سۭتۍ نِکاح. اگر کانٛہہ نَفر وَنہِ کٲنٛسہِ لٔڑکَس, اگر کانٛہہ نَفر وَنہِ بیٚیِس نَفرَس, بہٕ چھُس تۄہہِ پَنٕنۍ, مےٚ چھِ ژور کورِ, ژورو منٛز چھُسَے بہٕ أکِس کورِ ژےٚ سۭتۍ نِکاح کَران, وَن سا قبوٗل چھُ ہن کَران, یہِ چھُنہٕ نِکاح صحیح کیٛازِ أمِس چھُ گۄڈٕ وَنُن کٔمِس ہِش کورِ. تَوَے لیوٚکھ اَسہِ گۄڈٕ ییٚتٮ۪ن کیٛاہ ناو لیوٚکھ نہ اَسہِ کُسرِ, بیٚیہِ گژھِ لٔڑکہٕ سُنٛد تہِ پَتہ آسُن کٔمِس ہِوِس لٔڑکَس سۭتۍ. گوٚو اَسہِ ووٚن گۄڈنٮ۪تھ کیٛاہ, یِم گژھن دۄنوَے رٲزۍ آسٕنۍ, اور بیٚیہِ گژھِ کیٛاہ آسٕنۍ گٔمٕژ تعیٖن کہِ کٔمِس لٔڑکَس کٔمِس کورِ سۭتۍ نِکاح. اور ترٛیٚیِم گوٚو کورِ گژھِ نِکاح کَرُن تٔمۍ سُنٛد ؤلی, کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو لا نِکاح الا بولی, کہِ یعنی ؤلِیَس روٚستُے نَسا چھُنہٕ نِکاح کِہیٖنۍ. یۄس کوٗر یعنی نِکاح کَرِ ؤلی سٕنٛدِ اِجازت روٚستُے, فرمو رسول اللہ صلی اللہ علیہ وسلم أمۍ سُنٛد نِکاح چھُ باطل, ترٛیٚیہِ لَٹہِ فرمو. گوٚو تَمہِ لِحاظ ؤلی, اور کورِ ہُنٛد ؤلی کُس چھُ بَنان؟ اگر أمِس والِد صٲب زِنٛدٕ آسہِ سُے بَنہِ أمۍ سُنٛد ؤلی. اللہ یِمَن چھُ والِد صٲب زِنٛدٕ, اللہ تعالیٰ کٔرِن یِمَن برکت واجٮ۪ن عُمر عطا, اِسلیے یِہوٚے روزِ یِہُنٛد ؤلی. والِد صٲب سٕنٛدِ موٗجوٗدگی منٛز ہیٚکہِ نہٕ بدل ؤلی بٔنِتھ, سِوایے اگر والِد صٲب بیٚیِس کٲنٛسہِ وَنہِ ژےٚ ہَسا چھُسے بہٕ اٮ۪تھارٹی دِوان, ٹھیٖک چھُ ژٕ روز سا مےٚ, ژٕ دِ سا میٛانہِ بدلہٕ اِجازت, سُہ چھُ الگ مَسلہٕ. لیکِن والِد صٲبَس چھُ ضروٗری, یُس اَسہِ ؤکیٖل تھوٚو نہ اوٚتَن تانۍ, سُہ چھُ کورِ اِجازت ہٮ۪نہٕ خٲطرٕ, سُہ کَرِ اَسہِ کورِ ہِنٛز رضامٔنٛدی ییٚتٮ۪ن ظٲہِر. لیکِن توتہِ پِرٛژھو أسۍ لاسٹَس کٔمِس, یُس کورِ ہُنٛد ؤلی چھُ أمِس وَنو ژٕ چھُکھ پَنٕنہِ کورِ نِکاح کَران أمِس لٔڑکَس سۭتۍ کِنہٕ کِہیٖنۍ. دَیا سَمٕجھ, گوٚو ؤلی گژھِ آسُن. اور بیٚیہِ ژوٗرِم شرط, سُہ گوٚو شہادت گژھن آسٕنۍ, گواہ گژھن زٕ آسٕنۍ, گواہ گژھن, ییٚتٮ۪ن چھُ دۄیو کھۄتہٕ زیادٕ گواہ, چھِنا. وۄنۍ چھِ أسۍ لیکھان کاکدَس پٮ۪ٹھ دۄن ہُنٛد ناو, نَتہٕ چھِ ییٚتٮ۪ن یِم تہِ یَتھ مجلِس منٛز چھِ, یِم کیٛاہ چھِ سٲری گواہ.